اکھ خاتوٗن اکھ چھِ ٲسمٕژ یورپین، یۄس بُنیٲدی طور کرسچن ٲس، نصرٲنۍ۔ أمۍ کوٚر غور و تفکر یتھ پوٗرٕ کائناتس پٮ۪ٹھ تہٕ بیٚیہِ یِم دُنیاہس اندر دیٖن چھِ، یعنی ادیانن پٮ۪ٹھ سٹڈی یتھ ونان چھِ۔ حالانکہ ٲس یہِ پانہٕ نصرٲنۍ، مگر أمۍ سٕنٛدِس سونچس اندر آو کہِ بہٕ کرٕ ہا کائناتس متعلق مطالعہ۔ بیٚیہِ وٕچھٕ ہاکھ بہٕ یِم دُنیہٕکۍ دیٖن، چاہے یہوٗدیت چھےٚ یا نصرٲنیت چھےٚ یا ہندوازم، کانٛہہ تہِ ازم چھُ دُنیاہس منٛز۔ بہٕ ہسا وٕچھٕ ہا قریب سے یِم دیٖن۔ دیٖن وٕچھنس چھِ بُنیٲدی زٕ طریٖقہٕ، یِم تۄہہِ بہٕ برونٛہہ کُن تھاوٕ۔ اکھ دیٖن، مثال، اَسہِ چھُ وٕچھُن اسلام کیُتھ چھُ، أسۍ پرو کِتاب۔ بیٛاکھ طریٖقہٕ چھُ، بہٕ وٕچھن مُسلمان کیُتھ چھُ۔ یِم چھِ سٹڈی کرنٕکۍ بڑٕ اہم طریٖقہٕ، مگر چھِ یِم بُنیٲدی الگ الگ چیٖز۔ یورپین خاتوٗن چھےٚ کران مطالعہ ادیان، پنٕنۍ نصرٲنیت پران۔ اکھ دیٖن گوٚو نصرٲنیتُک، یُس أمِس مٲلِس ماجہِ نِش اوس میلیومُت۔ کہِ مول تہِ اوس نصرٲنی، بچہِ چھُ تہِ نصرٲنی۔ کٲنٛسہِ چھُ مول یہوٗد، موج یہوٗد، بچہِ تہِ چھُ یہوٗد۔ سٲنۍ حالت تہِ چھِ یِہے، مول موج چھُ مُسلمان، توے چھِ أسۍ مُسلمان۔ لیکن أمۍ کوٚر مطالعہ ادیان، أمۍ پٔر پنٕنۍ نصرٲنیت، أمۍ پٔر یہوٗدیت، أمۍ پٔر باقٕے ادیانن ہُنٛد مطالعہ کوٚرُن، آزاد مطالعہ۔ ٲخٕر وٲژ یہِ یتھ نتیٖجس پٮ۪ٹھ، اگر کائناتُک ساروی کھۄتہٕ پوٚز دیٖن چھُ، سُہ چھُ اسلام۔ اگر کائناتس اندر عملہِ سۭتۍ صحیح ہاون وول دیٖن چھُ، سُہ چھُ اسلام۔ یعنی یتھ پٮ۪ٹھ عمل ہیٚکہِ گٔژھِتھ، یتھ پٮ۪ٹھ عوام ہیٚکہِ پٔکِتھ، یتھ ییٚمہِ دیٖنہٕ سۭتۍ دُنیا ہیٚکہِ تبدیٖل گٔژھِتھ۔ سُہ دیٖن یُس أمِس اخلٲقی تربیت کرِ، سُہ دیٖن یُس دُنیاہس اندر انصاف ہیٚکہِ دِتھ لوٗکن، نتیٖجتاً بنے یہِ مُسلمان۔ یہِ گوٚو اکھ مطالعہ أمۍ سُنٛد۔ بیٛاکھ مطالعہ چھُ یہِ کران کہِ وۄنۍ ہسا وٕچھہٕ ہاکھ بہٕ مُسلمان۔ امہِ پتہٕ چھِ یہِ سفر کران اسلٲمی دُنیہُک۔ یِم بٔڑۍ بٔڑۍ دُنیاہس اندر اسلٲمی ممالک چھِ، سُہ چھُ تۄہہِ تہِ وٕنکیٚن وٕچھان عموٗماً۔ اسلام کتہِ چھُ، مُسلمان کتہِ چھُ؟ یہِ چھےٚ واریاہ فرق۔ پتہٕ چھُ أمۍ اکھ منظوٗم کلام لیوٚکھمُت پنُن، ییٚلہِ وطن واپس گژھان۔ تمہِ منظوٗم کلامُک خلاصہٕ ترٛاوٕ بہٕ تۄہہِ برونٛہہ کنہِ۔ یہِ چھِ لیکھان، مےٚ ہسا پوٚر اسلام، کائناتُک ساروی کھۄتہٕ پوٚز دیٖن چھُ اسلام۔ مےٚ ہسا پوٚر محمد رسول اللہ، کائناتُک ساروی کھۄتہٕ عظیٖم انسان، ییٚمۍ بہٕ مُتاثر کٔر زندگی منٛز۔ اسلام سُہ دیٖن یُس کائناتس اندر انصاف ہیٚکہِ قٲیِم کٔرِتھ، عدل ہیٚکہِ قٲیِم کٔرِتھ۔ مگر مےٚ ہسا کوٚر بیٛاکھ مطالعہ مُسلمانن ہٕنٛدِ زندگی ہُنٛد۔ تِمن مُسلمانن منٛز ہسا وٕچھ مےٚ اکھ خوٗبی اکھ۔ اگر مُسلمان چھُ تیوٗت زیادٕ، حد کھۄتہٕ زیادٕ، أمِس چھِ بچہِ پنٕنۍ، أمِس چھُ مال، أمِس چھُ جایداد، أمِس چھُ رشتہٕ، أمِس چھِ پراپرٹی، أمِس چھُ منصب۔ مگر دُنیاہُک پرٛٮ۪تھ کانٛہہ مُسلمان وٕچھ مےٚ ساروی کھۄتہٕ زیادٕ محبت کران محمد رسول اللہ صلی اللہ علیہ وسلم ذاتس سۭتۍ۔ یعنی مسلمان چھُ پیغمبر سٕنٛدِس محبتس اندر تیوٗت جذبٲتۍ، اگر أمِس پنُن جان پیٚیہِ دیُن، جان دِیہِ، لیکن پیغمبرس خلاف بوزِ نہٕ کینٛہہ۔ یہِ کوٗتاہ رٕژر چھُ۔ أسۍ چھِ واز تہِ پران، أسۍ چھِ واز تہِ بوزان، أسۍ چھِ جلسہٕ تہِ کران، مگر بُنیٲدی تصوُرِ سیٖرت چھُ سانیو گرو منٛز ختم گوٚمُت۔ اس لیے سٲنۍ یہِ تقریٖری صوٗرت، مُسلمٲنی ہٕنٛز سُہ دعویٰ پیغمبرس سۭتۍ، سُہ والہانہ محبت، جذباتن ہُنٛد محبت، یہِ چھِ اکھ تصویٖر پیش کران، مگر سٲنۍ گرٕ تہٕ سٲنۍ عملی زندگی چھِ بدل تصویٖر پیش کران۔ یہِ کرسچن لٔڑی چھِ لیکھان کہِ أمِس ہسا چھُ تیوٗت مُسلمانس محبت پیغمبرس سۭتۍ، اگر یہِ پیغمبرس خلاف بوزِ، جان دِیہِ، مگر پیغمبرس خلاف بوزِ نہٕ۔ یہِ چھِ عملی حقیٖقت تہِ واریاہس حدس تام۔ مگر أمۍ سٕنٛز زندگی ہسا چھِ تِتھ پٲٹھۍ عملاً، اگر بہٕ أکِس مُسلمانس شامس گرٕ گژھٕ، مُسلمانس ونہٕ بہٕ، ژےٚ ہسا چھے خوشخبری۔ سۄ خوشخبری ییٚمیُک نہٕ أمِس انداز تہِ آسہِ، یہِ چھِ تمثیٖل، مثال اَسہِ۔ أمِس ہسا ونہٕ بہٕ، ہے، چانہِ خٲطرٕ چھِ خوشخبری، ژےٚ ہسا یی آز مہمان بٔنِتھ محمد رسول اللہ۔ یہِ تمثیٖل چھا تۄہہِ سمجھ یِوان؟ ژٕ ہسا چھُکھ مُسلمان خۄش نصیٖب، چانہِ خٲطرٕ چھِ مےٚ نِش خوشخبری۔ آز چھُ پیغمبرن فٲصلہٕ کوٚرمُت، بہٕ ہسا اژٕ چون گرٕ مہمان بٔنِتھ۔ اوٚتتھ تام کیٛاہ چھُ أمِس دعویٰ؟ جذبات کیٛاہ چھِ؟ جان گٔژھِنۍ، مگر پیغمبرس خلاف گژھِ نہٕ کلام کرُن۔ یہِ چھُ پوٗرٕ عالمِ اسلامٕچ تصویٖر وٕنکٮ۪ن۔ وۄنۍ کوتاہ خۄش گژھِ گژھُن اگر أسۍ تمثیٖلن ونو، آز یی ژےٚ مہمان بٔنِتھ گرِ کُس؟ محمد رسولس۔ أمۍ سُنٛد دعویٰ لحاظ کوتاہ خۄش گژھِ گژھُن۔ مگر أمۍ سٕنٛز عملی حالت ہسا چھِ أمِس مُسلمان سٕنٛز، یہِ ہسا کڑِ مےٚ دروازٕ برونٛٹھٕے نٮ۪بر، آنگن دِ مےٚ اژنہٕ کینٛہہ۔ کیٛازِ؟ تِکیٛازِ أمِس چھِ خبر کہِ اگر مےٚ پیغمبر شامس گرٕ آو، میون گرٕ چھا پیغمبرس لایق؟ چھُ سوال۔ یہِ ڈیکوریشن گرُک چھُ، یہِ چھا پیغمبرس لایق؟ ییٚلہِ مےٚ پیغمبر گرٕ یِیہِ، اَمہِ پتہٕ روزن میٲنۍ اولاد تٔمِس برونٛہہ کنہِ۔ پیغمبر ما پرٛژھکھ نٮ۪ماز چھِوا پران؟ اتھ کیٛاہ جواب آسہِ مےٚ نِش؟ پیغمبر ما کرِ سوال، قرآنِ مجیٖد چھُوا پوٚرمُت شُرٮ۪و؟ کران چھِنہ أسۍ بسا اوقات، گوٚبریا قرآن شریٖف دیٖندار گرن منٛز۔ اتھ کیٛاہ آسہِ مےٚ نِش جواب؟ اگر پیغمبرن سوال کوٚر، گوٚبریا، یُس یہِ موبایل اتھس کیٛاہ چھُے، وٕچھان کیٛاہ چھُکھ؟ بچہِ چھُ فطرتن سُہ وۄنۍ تی یہِ کران چھُ۔ اگر پیغمبرن بچس میٲنِس سوال کوٚر، آیت الکرسی چھیا گوٚبریا یاد؟ چھُ سوال۔ اگر میٲنِس بٲژس متعلق پرٛژھُن، یُس بٲژ ژےٚ زندگی اندر اختیار کوٚرتھن، پننٮ۪ن اولادن ہٕنٛز موج، تٔمِس اندر کم اوصاف؟ سۄ چھا پانٛژن نمازن ہٕنٛز پابند؟ یہِ چھُ میانہِ خٲطرٕ سوال۔ پتہٕ گٔے شکلہٕ صوٗرت، اگر سۄ تہِ پرابلم ٲسٕس، ریش ما یی جلدی؟ اتھ لگہِ ٹایم۔ أمۍ سٕنٛز زندگی ہُنٛد اکھ اکھ پہلو چھُ عملاً۔ یہِ کرِ سیوٚد اِنکار کہِ بہٕ چھُس نہٕ پیغمبر سٕنٛدِس استقبال خٲطرٕ تیار کینٛہہ، صلی اللہ۔ یہِ چھِ پریکٹیکل زندگی مُسلمانس۔ گوٚو أمِس چھُ محبت پیغمبر سٕنٛدِ خٲطرٕ مارِ پان، مگر پیغمبرس ہیٚکہِ نہٕ استقبالٕے کٔرِتھ کِہیٖنۍ۔ یہِ چھِ عمل أمِس۔ بُنیٲدی طور چھِ یِمے اسہِ معاملات وٕنکٮ۪ن۔ اسہِ چھےٚ ضروٗرت سیرت نبوی عام کرٕنۍ، اکھ گٔے تعلیٖمات عام کرٕنۍ، بیٛاکھ گوٚو پتہٕ چھِ اسہِ یہِ سیرت پریکٹیکل گرن اندر ژانٕنۍ۔ اگر یہِ أسۍ کران چھِنہٕ، سون فیوچر چھُ تاریٖک دُنیاہس اندر۔